اہلِ سُنتٕکۍ بٔڑۍ بٔڑۍ علامہ فُہامہ یِم تہِ چھِ یزیٖدَس بد رد وَننَس منٛز بٔلکہِ لعنت وَننَس منٛز تہِ فخٕر سَمجھان. یِم زَن تَتھ مُتعلِق دلایل چھِ تِم چھِ سارے کمزور. اَکھ حدیٖث وَنہٕ بہٕ تۄہہِ یُس زَن صحیح حدیٖث چھُ, صحیح مُسلِم کِتاب العمارہ حدیٖث نمبر 1681 اور سند نمبر 4705. سیدنا جابر بن سمرہ رضی اللہ عنہ چھِ بیان کران, أسۍ چھِ تِمن منٛز حاضر گٔے, مےٚ سۭتۍ اوس میون بابہٕ صٲب تہِ. توپتن فرمو تِمو اکھ بہتریٖن اکھ حدیٖث, ییٚمِکۍ الفاظ چھِ یِتھ پٲٹھۍ, فرموکھ لا یزال حاز الدین عزیزن معین الاثنا عشر خلیفن. دین یُس زن اسلام چھُ یہِ ہسا روزِ تیٖتِس کالس سر سبدو چا شاداب روزِ, قایِم و دایِم روزِ پننہِ اصل حالتہِ منٛز ییٖتِس کالس باہ خلیفہٕ یِن, اِسنا اشرا باہ خلیفہٕ یِن. فقال کلمتن, دَپان اَمہِ پتہٕ فرمو تِمو کیٛاہ تھانۍ لُکن ہُنٛد شور اوس مےٚ بوٗزنہٕ کِہیٖنۍ. توپتن ووٚن مےٚ پنٛنِس مٲلِس کہِ کیٛاہ فرموکھ. ما کالہٕ فرموکھ کُلہُم مِن قُریش, فرموکھ تِم سٲری آسن قُریشن منٛز. یہِ چھُ صحیح مُسلِمُک حدیٖث. اَمہِ تَل توٚر فِکرِ خلیٖفہٕ کٔژ چھِ, باہ. ییٚلہِ أسۍ وٕچھان چھِ علامہ اِبنِ تیمیہ رحمہ اللہ تعالیٰ, یہِ زَن سٲنِس اِسلامَس منٛز تاریٖخَس منٛز بوٚڑ بار اَکھ ناو چھُ, یِم زَن 728 ہجری منٛز چھِ فوت سَپدان, تِہِنٛز اَکھ ماریکُل اَکھ کِتاب چھےٚ مِنہاج سُنت النبویہ, تَتھ منٛز چھِ تِم جِلد 8 صفحہ 238 منٛز یہِ چیٖز وَنان کہِ یزیٖد ہسا چھُ شیٚیِم خلیٖفہٕ. گوٚو یۄس بہٕ کَتھ وَنہٕ یہِ چھَنہٕ میٛانہِ طرفہٕ کینٛہہ, میٲنِس ذہن کہِ اُپج نہیں یہِ, بٔلکہِ بہٕ چھُس بَڑٮ۪ن ہُنٛد ناو ہٮ۪وان. بٔلکہِ بُخاری شریٖفہِ شرح کَرَن وول حافِظ اِبنُ حجر اسقلانی رحمہ اللہ 812 ہجری منٛز فوت سَپدیمٕتۍ, تِمو تہِ چھُ یزیٖد شیٚیِم خلیٖفہٕ گُنٛزرومُت. گوٚو یزیٖد کیٛاہ اوس, یہِ اوس خلیٖفہٕ. فتح الباری جِلد 13 صفحہ 312. وۄنۍ کانٛہہ ٲس, ژٕ کیٛازِ چھُکھ یزیٖد سُنٛد دِفاع کَران؟ اَمِچ دٔلیٖل تہِ چھےٚ اَسہِ مِلان سُنن ترمِس کِتاب البری وصلتی ولدب کِتاب نمبر 5 حدیٖث نمبر 1931. نبی رحمت صلی اللہ علیہ وسلم سُنٛد قول چھُ, فرماوان چھِ من رد عن عرض اخیہ رد اللہ عن وجہ نار یوم القیامہ. یُس کانٛہہ شخص پنٛنِس مُسلمان بٲے سٕنٛز عزت پامٲلی گژھنہٕ نِش, ییٚلہِ سُہ بے قصوٗر آسہِ, تٔمۍ سُنٛد دِفاع کَرِ تٔمۍ سٕنٛز عزتُک, اللہ تعالیٰ کَرِ قیامَس کہِ دۄہ تٔمِس نِش نارِ جہنم دوٗر. چوٗنٛکہِ یزیٖد اوس مُسلمان خلیٖف اکھ, ٹھیٖک ہے وۄنۍ بعد مےٚ ہم کہیں گے اِنشاء اللہ. ہر کٲنٛسہِ اِنسانَس خلیٖفَس بادشاہ چھِ پَنٕنۍ کینٛہہ سیعات تہِ آسان, گۄناہ تہِ آسان, بیٚیہِ چھِ حسنات تہِ, یعنی نیکی تہِ چھِ آسان. برا یہِ چھُ اکھ عنوان اکھ.